گلوان پورہ سپدن بڈگامہِ یُس یہِ واقعہ آو پیش، اتھ متعلق سوٗنٛچتھٕے چھُ انسانس وٲنجہِ کھنجہِ گژھان، شرٛاکہِ چھےٚ وسان۔ پتہٕ کرِ انسان کتھ اتھ پٮ۪ٹھ، مگر پتہٕ چھُ سونٛچان انسان زِ کتھ کرہاو، یہِ چھُ حق سپدان، تہٕ یہِ دِلُک بار لۄتراونہٕ خٲطرٕ چھِ یہِ کتھ کرٕنۍ واریاہ ضروٗری۔ تُہۍ تہِ کٔرۍزیو کتھ اتھ بارس منٛز، کمنٹ باکسس منٛز لۄترٲیزیو پنُن بار، تِکیازِ یہِ واقعہ پیش یِنہٕ پتہٕ آسن واریاہن کورِ مالٮ۪ن کمر پھٕٹمٕتۍ، تِمن آسن تۭرٕ پھٹان۔ گلوان پورہ سپدن بڈگام یُس واقعہ پیش آو، یتھ منٛز اسہِ درندگی وٕچھ تہٕ اکھ معصوم سپدیمٕتۍ شکار، اتھ بارس منٛز سوٗنٛچتھٕے چھُ انسانس وٲنجہِ شرٛاکھ وسان تہٕ انسان چھُنہٕ کِہیٖنۍ تہِ ہٮ۪کان ؤنِتھ۔ مگر ییٚمہِ ساتن یِتھِس ہِوِس پلیٹ فارمس پٮ۪ٹھ انسان کتھ چھُ کران باقین معاملن متعلق، اتہِ چھُ فرض عٲید سپدان، حق سپدان أکِس انسانس زِ سُہ کرِ کتھ اتھ معاملس پٮ۪ٹھ تہِ۔ تِکیازِ ٲخرس چھُ انسان پنٕنۍ کتھ ؤنِتھ پنُن دِلُک بار لۄتراوان، تہٕ اتھ سۭتۍ سۭتۍ چھُ واریاہن ہُنٛد دِلُک بار لۄتان، تِکیازِ واریاہ مٲلۍ مٲجۍ آسن تِم، یِم کورِ مٲلۍ آسن، کورِ ماجہِ آسن، تِمن آسہِ امہِ واقعہن کمر پھُٹرومُت، تِمن آسہِ روتلہِ ہٕنٛز نِندٕر حرام گٔمٕژ، دُہُک چین لُٹیومُت۔ تِمن آسہِ پنٕنۍ کوٗر یِوان بوزنہٕ أمِس انم جانس منٛز۔ تہٕ پتہٕ ییٚلہِ وٕچھان چھِ، یہِ واقعہ ہسا کوٚر ہمساین، سُے ہمساے، اکھ گوٚو ہمسفر، بیٛاکھ گوٚو ہمساے، ییٚمِس متعلق قرآن حدیثس منٛز بارہا ذِکر چھِ آمٕژ۔ سُہ یہِ واقعہ پیش کرُن، اتے انسان سٕنٛز عقل چھےٚ ہیولا گژھان۔ بیٚیہِ کٔشیٖرِ منٛز یہِ واقعہ پیش یُن، یتھ کٔشیٖرِ منٛز أسۍ دم چھِ تھٮ۪کان، رُستُمٕنۍ داب چھِ تھٮ۪کان، یہِ ہسا گٔے کشمیٖریت، یہِ ہسا گٔے انسٲنیت، لب لب لب۔ تتہِ یہِ واقعہ پیش یُن، بیٚیہِ ہمسایی کرُن، ضروٗر اتھ پتہٕ آسان کینٛہہ عزٲیِم، اتھ پتہٕ آسان کینٛہہ مقٲصد، یہِ کُن نہٕ اسہِ سونٛچنُے پزِ۔ مگر انسانس چھِ عقل حٲران گژھان زِ ریٚشہٕ وٲر یا پِرٕ وٲر یتھ کٔشیٖرِ ونان چھِ، تتھ کٔشیٖرِ منٛز چھنہٕ اکھ لۄکٕٹ بٔچی، درسگاہ نیرن واجِنۍ بٔچی محفوٗظ کینٛہہ تہِ، سُہ تہِ پننہِ ہمسایہِ سٕنٛدِ شرس نِش۔ ییٚمہِ ساتہٕ نستہِ کِنۍ شیطان چھُ اژان انسانس، تٔمِس کیٛاہ یی بوزنہٕ؟ نہ چھُ تٔمِس یِوان حق ہمساے بوزنہٕ، نہ چھُ یِوان تٔمِس لۄکُٹ بوٚڑ بوزنہٕ، نہ چھُ یِوان تٔمِس دیٖن تہٕ مذہب بوزنہٕ۔ مگر بنہِ کیٛاہ؟ خٲر، یہِ اَتُر کرن وٲلِس کھالن ترٛدِ، تتھ چھُنہٕ کٕہٕنۍ شک۔ مگر تِمن مالٮ۪ن ماجٮ۪ن کُس دِیہِ یقیٖن؟ کُس دِیہِ امہِ کتھِ ہُنٛد احساس زِ تِہنٛدۍ بچہِ، تِہنٛدۍ بچی ہسا چھےٚ محفوٗظ؟ یہِ کُس دِیہِ؟ یہِ دِیا ہمساے؟ یہِ دِیا قانوٗن؟ یہِ ہیٚکہِ نہٕ انسان پننہِ پانہٕ سۭتۍ یہِ یقیٖن دِتھ انسانس، تِکیازِ بحیثیت مٲلۍ مٲجۍ چھِ أسۍ آوُر رۄپیہِ زیننس منٛز۔ أسۍ چھِ پننِس بچس باپتھ پرٛٮ۪تھ کانٛہہ چیٖز آیتن تھاوان، رٲژ پننہِ ڈٲے کران، نِندٕر پنٕنۍ حرام کران۔ مگر زانٛہہ سونٛچا أسۍ یا زانٛہہ سونٛچان چھا أسۍ زِ ییٚمِس بچس خٲطرٕ بہٕ دۄہ تہٕ راتھ کُنُے چھُس کران، تٔمِس بچس ما چھُ استحصال سپدان رشتہٕ دارن ہٕنٛدِ، ہمساین ہٕنٛدِ، دوستن ہٕنٛدِ؟ تِکیازِ یِم زن چایلڈ ابیوز معاملہٕ رپورٹ چھِ گژھان، یِمن منٛز یُس رٹنہٕ چھُ یِوان، یِمو منٛز یُس اَتُر کرن وول چھُ آسان، سُہ چھُ آسان آس پاس چی اتھ بستی منٛز، رشتہٕ دٲری منٛز کانٛہہ نفر، پنُن نفر۔ اسہِ کوٚرا زانٛہہ ییٚمہِ کتھِ ہُنٛد سنٛز زِ أسۍ پرٛژھو پننِس بچس، پننہِ بچی زِ ژےٚ ما چھی کُنہِ جایہِ استحصال سپدان، کانٛہہ ما چھی ژےٚ تشددُک شکار بناوان؟ یہِ پرٛژھا اسہِ زانٛہہ؟ یہِ ویڈیو بناونُک تہٕ اتھ منٛز کتھ کرنُک مُدعا مقصد چھُ یی زِ رۄپیہِ گوٚو پوٚز، پننٮ۪ن بچن دِیِو وق۔ پننٮ۪ن بچن سۭتۍ کٔرِو کتھ، یِہنٛز ذہنی حالت سمجھِو زِ یہِ بچہٕ ما چھُ مےٚ کُنہِ جایہِ استحصالُک شکار سپدان، تِکیازِ موسٹ آف the cases چھِ تِتھۍ آسان یِمن جاین نہٕ بچہٕ کتھٕے چھُ کران، سُہ چھُ آسان دباوس منٛز آمُت تھاونہٕ۔ أسۍ کرو پننٮ۪ن بچن سۭتۍ کتھ۔ مُدعا چھُ ییٚمہِ ویڈیوُک یی زِ یُس أمِس گلوان پورِ چہِ أمِس معصوٗم بچی سۭتۍ یہِ گُدروٗن پیش آو، یہِ یی نہٕ بیٚیہِ کٔشیٖرِ ہٕنٛزِ کٲنٛسہِ بچی یا بچس سۭتۍ پیش کینٛہہ۔ یہِ گژھِ اَسہِ اِنشور کرٕنۍ، ییٚمہِ ساتہٕ أسۍ پننٮ۪ن یِمن لۄکٹہِ جِگرن وقت دِمو، یِمن سۭتۍ کتھ کرو تہٕ بیٚیہِ ترٛاوو بروسہٕ کرُن أچھ ؤٹِتھ کٲنٛسہِ پٮ۪ٹھ تہِ۔ تُہُنٛد بچہٕ چھُ تُہُنٛد بچہٕ۔ سُہ ہیٚکہِ نہٕ زٕہٕنۍ تُہنٛدِس ہمسایہِ سُنٛد بچہٕ ٲسِتھ۔ سُہ ہیٚکہِ نہٕ زٕہٕنۍ تُہنٛدِس رشتہٕ دار سُنٛد بچہٕ ٲسِتھ۔ سُہ ہیٚکہِ نہٕ زٕہٕنۍ تُہنٛدِس دوستہٕ سُنٛد بچہٕ ٲسِتھ۔ یہِ چھےٚ سۄ اکھ سچٲیی یۄس اسہِ دِلس منٛز کھٔنِتھ پزِ تھاوٕنۍ۔ تہٕ یُس یہِ مول موج کرِ، مےٚ باسان سُے ہیٚکہِ بحیثیت والد، بحیثیت والدہ آسنُک فرض ادا کٔرِتھ أزکٮ۪ن یِمن حالاتن منٛز۔ تِکیازِ وق چھُنہٕ سُہ وۄنۍ کینٛہہ ییٚتہِ أسۍ پنُن بچہٕ پننِس ہمسایس حوالہٕ ٲسِن کران تہٕ وۄتھان تہٕ نیران ٲسۍ کامہِ پٮ۪ٹھ۔ ہاں، بہٕ چھُس نہٕ جنرلایز ہرگز تہِ یہِ کتھ کران زِ تمام ہمسایہِ چھِ خراب، تمام دوست رفیق چھِ خراب، تمام رشتہٕ دار چھِ خراب۔ قطعاً چھُنہٕ میانہِ وننُک یہِ غرض کینٛہہ۔ میانہِ وننُک غرض چھُ یہِ زِ أسۍ ہٮ۪مہو پننہِ بیٚمہِ مُشُک، أسۍ وٕچھو زِ اسہِ آس پاس ما چھُ یُتھ کانٛہہ معاملہٕ پیش یِوان یا یُتھ کانٛہہ حساب کتاب یا یُتھ کانٛہہ ماحول۔ تِتھۍ تہِ چھِ ہمساے، تِتھۍ تہِ چھِ رشتہٕ دار، یِمو بچہِ پٲلمٕتۍ چھِ، یِمو بچہِ بنٲومٕتۍ چھِ لُکہٕ ہٕنٛدۍ۔ تِہنٛز مثال تہِ چھِ اسہِ لبنہٕ یِوان ییٚتھۍ کٔشیٖرِ منٛز۔ تہٕ تِتھۍ تہِ چھِ ہمساے یِم یُتھ ہیوٗ اَتُر کران چھِ زِ اِنسانس چھِ شرمہِ سۭتۍ کلہٕ پٮ۪وان نٔمرِتھ تھاوُن زِ یہِ گوٚو واقعہ پیش سانہِ یَتھ ماجہِ کٔشیٖرِ منٛز، سانہِ یَتھ ریٚشوارِ وارِ منٛز، یَتھ پِرٕ وٲر وَنان چھِ۔ وَنُن اوسُم سٮ۪ٹھاہ، مگر زٮ۪و چھےٚ کلان کانٛہہ کَتھ اَتھ مسلس منٛز، اَتھ مسلس مُتعلق وَننہٕ نِش۔ تہٕ مےٚ چھِ وۄمید زِ یۄس مےٚ کوٗشِش کٔر حق ادٲیی کرنٕچ، اَتھ مسلس پٮ۪ٹھ، اَتھ واقعہس پٮ۪ٹھ کَتھ کٔرِتھ، سۄ آسہِ ادا گٔمٕژ۔ باقٕے تُہۍ تہِ کٔرِو پنُن دِلُک بار لۄتراونٕچ کوٗشِش کمنٹ باکسس منٛز۔ تُہۍ ؤنِو، تُہۍ کیٛاہ چھِو سونٛچان، تُہۍ کیٛاہ چھِو سران، بحیثیت والد کیٛاہ چھُو تۄہہِ باسان زِ اَسہِ پزِ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ کرُن، تاکہِ باقٕے والدین تہِ وٕچھن، تُہنٛدۍ کمنٹس پرن، تِمن تہِ لگہِ پاے زِ اَسہِ چھُ یِتھٮ۪ن معاملن سننٕچ ضروٗرت، اَسہِ چھُ یِمن معاملن پٮ۪ٹھ تھوڑا بہت زوٚن دِنٕچ ضروٗرت۔ نتہٕ گژھِ واریاہ ژیر، نتہٕ گژھِ واریاہ ژیر زِ آز یُس أمِس انم جانس سۭتۍ پیش آو یہِ واقعہ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، یہِ ہیٚکہِ پگاہ میٲنِس بچس سۭتۍ تہِ پیش یِتھ، یہِ ہیٚکہِ پگاہ تُہنٛدِس بچس سۭتۍ تہِ پیش یِتھ۔ اللہ تعالیٰ دِیِن اَسہِ توفیٖق زِ اَسہِ بنٲیِن ذِمہٕ دار والدین، واقعی یِم ذِمہٕ دٲری ادا کرن۔ اللہ تعالیٰ دِیِن اَسہِ توفیٖق زِ أسۍ کرو حق ہمسایگی ہُنٛد تہٕ بیٚیہِ رشتہٕ دٲری ہُنٛد حق ادا صحیح معنون منٛز۔ تہٕ اللہ تعالیٰ کٔرِن رحم تہٕ بیٚیہِ بخشِن صبر و جمیٖل تٔمِس مٲلِس ماجہِ، یِہٕنٛز یہِ لۄکٹہِ جِگر ٲس۔ اللہ تعالیٰ دِیِن اَسہِ توفیٖق زِ أسۍ سمجھو ہمسایگی کیٛاہ گٔے، أسۍ سمجھو فرض تہٕ فرٲیض کیٛاہ گٔے۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔